السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكتاب الحكيم وبالفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم: يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين والمسلمات والحاضرين والغائبين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. اللهم إنا نسألك الجنة ونستجير بك من النار برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. شُکُر یا رب، اَسہِ پٮ۪ٹھ چھُ بوٚڑ احسان چون۔ شُکُر یا رب، اَسہِ پٮ۪ٹھ چھُ بوٚڑ احسان چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون۔ پٲدٕ کوٚرُتھ جِن تہٕ اِنسان عرش و فرشی۔ پٲدٕ کوٚرُتھ جِن تہٕ اِنسان، عرش و فرشی۔ کُن فیکوٗنس گواہ قرآن چون۔ کُن فیکوٗنس گواہ قرآن چون۔ عاصی چھِ آمٕتۍ سٲیِل بٔنِتھ، أسی باوۄمید۔ عاصی چھِ آمٕتۍ سٲیِل بٔنِتھ، أسی باوۄمید۔ سرماے ژھاران ژےٚ نِشن غفران چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون۔ تمام قسمٕکۍ تعریف، تحمید، تقدیس، بزرگی، برتری، خالق لیل و نہارس، مالک ارض و سماہس، لائق و زیبا، شایان شان۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء، امام الکائنات، صاحب القرآن، شارح قرآن محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، اللہ تعالیٰ سُنٛد فضل و کرم، فضل و عنایت، ییٚمۍ رب العزتن اسہِ یتھ عظیم مجلس اندر بحیثیت شرکا بننُک توفیق کوٚر عطا۔ اور یہِ کانفرنس یۄس أکِس اہم ٹائٹلس تحت، أکِس اہم عنوانس تحت، أکِس اہم مضموٗنس تحت اور أکِس اہم بینرس تحت، ییٚمیُک ناو چھُ عظیم اور ییٚمہِ چیٖزُک ناو آمُت چھُ دِنہٕ، سُہ چیٖز تہِ چھُ عظیم۔ اور أسۍ سٲری چھِ زانان، یتھ سرِ زمینس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِس یتھ نٔنِس آسمانس تلہٕ کنۍ، یتھ گراؤنڈس اندر، یتھ مٲدانس اندر، یتھ مرکزی عیدگاہس اندر سانہِ یِنُک مقصد، مُدعا یُس چھُ، سُہ چھُ أسۍ بوزو تمہِ کِتابہِ ہٕنٛدۍ اصوٗل، اسلوب کیٛاہ چھُ اَسہِ باوتھ کران۔ یہِ کِتاب، ییٚمِچ عظمت، ییٚمِچ بُلندی چھِ اَسہِ سماعت کرٕنۍ۔ اور کانفرنس یُس ناو چھُ آمُت دِنہٕ عظمت قرآن، قرآنٕچ عظمت۔ اور یہِ چھُ سۄ عظیٖم کِتاب، یہِ کِتاب تہِ چھُ عظیٖم، نٲزِل کرن وول تہِ چھُ اعلیٰ و اجل۔ سُے چھُ یُس اعلیٰ تہٕ اجل چھُ، سُہ گوٚو حضرت اللہ جل جلالہ و جل شانہ۔ اور ییٚمہِ ذٔریعہٕ نٲزِل کرنہٕ آو، سُہ چھُ فرشتن ہُنٛد سردار حضرت جبریل امین علیہ الصلوۃ والسلام۔ بہٕ کرٕ گُزٲرِش، یِم زن ساؤنڈ سسٹمس سۭتۍ چھِ کران، یا کرن یِم اصل پٲٹھۍ اتھ سیٹنگ، نتہٕ چھُنہٕ ضروٗرت ساؤنڈ سسٹمٕچ تیٚلہِ کِہیٖنۍ۔ أسۍ کرو برونٛہہ برونٛہہ پکنٕچ کوٗشِش انشاءاللہ، تاکہِ أسۍ اصل پٲٹھۍ یہِ کتھ سمجھ، کیازِ یہِ چھُ نتہٕ ساؤنڈ سسٹم پنُن تہِ بیہناوان۔ تُہۍ پٔکِو برونٛہہ برونٛہہ، انشاءاللہ یۄس أسۍ کتھ بوزو، یہِ گژھِ منقش سانٮ۪ن دِلن پٮ۪ٹھ۔ کتاب، یہِ قرآن نٲزِل کرن وول چھُ عرشِ مجیدُک آقا حضرت اللہ جل جلالہ و جل شانہ۔ یُس یہِ کتاب ہٮ۪تھ آو، حضرت جبریل امین علیہ الصلوۃ والسلام، سُہ چھُ عظیم المرتبہ تھاون وول، فرشتن ہُنٛد سردار، یس پٮ۪ٹھ سوزنہٕ آے، سُہ تہِ چھُ عظیم۔ سانہِ دِلٕکۍ قرار تہِ چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یتھ رٮ۪تس اندر سوزنہٕ آو، سُہ رٮ۪تھ تہِ چھُ عظیم المرتبت رٮ۪تھ۔ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر ییٖژ عظمت تہٕ فضیلت بیان کوٚرُکھ، یُس یہِ رٮ۪تھ لبہِ پننہِ زندگی اندر، واریاہ خوش قسمت انسان تِم، یِمن زن اتھ رٮ۪تس اندر جہنم نِش آزٲدی کرن عطا ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اور یتھ رٲژ اندر نٲزِل کرنہٕ آو، سُہ راتھ تہِ چھُ عظیم۔ یتھ رٲژ متعلق گوٚو قرآن پانے بیان کران، "انا انزلناہ فی لیلۃ القدر"۔ بیان کرن رب، اسہِ حض کوٚر یہِ لیلۃ القدر واجنہِ رٲژ اندر یہِ قرآن نازل۔ "وما ادراک ما لیلۃ القدر"۔ کُس چیٖز زٲنِرایوٕ تۄہہِ لیلۃ القدر چھِ کیٛاہ؟ "لیلۃ القدر خیر من الف شہر"۔ یۄس زن لیلۃ القدر چھِ، یہِ چھُ بہتر ساسو رٮ۪تو کھۄتہٕ۔ معنی گوٚو، یُس اتھ رٲژ اندر پنُن پان عبادتس اندر، ذکرِ اندر، تلاوتس اندر، فکرِ اندر دی پیش کٔرِتھ، زن تہِ چھُ 1000 رٮ۪تس کران عبادت۔ یہِ چھُ سۄ راتھ، "تنزل الملائکۃ والروح فیہا باذن ربہم من کل امر، سلام ہی حتی مطلع الفجر"۔ اتھ رٲژ اندر چھُ گژھان فرشتن ہُنٛد نزول، بیٚیہِ یِمن سۭتۍ جبریل امین علیہ الصلوۃ والسلام، اللہ تعالیٰ سُنٛد ہر کانٛہہ امر ہٮ۪تھ۔ اور یہِ چھِ سۄ راتھ، یۄس سلامتی ہٕنٛز راتھ چھِ، "حتی مطلع الفجر"، یوٚتام طلوع فجر چھُ گژھان۔ مسلمانو، یُس زن یہِ قرآن چھُ، ییٚمِس واریاہ عظمت چھِ، یہِ چھُ اللہ تعالیٰ سُنٛد کلام، اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری کتاب، رۄب سُنٛد اکھ معجزٕ۔ ییٚمہِ ساتہٕ أسۍ قرآنِ مجیٖد امیُک معنی چھِ وٕچھان، یتھ متعلق واریاہ اقوال چھِ آمٕتۍ۔ قرآنس متعلق ساروی کھۄتہٕ زیادٕ مشہوٗر قول چھُ یہِ، یہِ چھُ قرأ، امیُک مصدر، امیُک معنی گوٚو پرنا، پرُن۔ اللہ تعالیٰ کرن بیان، "لا تحرک بہ لسانک لتعجل بہ"۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ قرآن جلدی ہیٚچھنہٕ خٲطرٕ مہ حض ٲسِو پنٕنۍ زبان تیز حرکت دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، "ان علینا جمعہ و قرآنہ"۔ بے شک امہِ قرآن جمع کرُن، یہِ بوزناوُن، یہِ ذمہٕ دٲری چھِ سٲنۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یہِ چھُ سُہ عظیٖم کِتاب، ییٚمہِ کِتابہِ سۄ روشنی کٔر، رۄبہِ کِتابہِ سۄ روشنی کٔر پٲدٕ، ییٚلہِ کایناتٕکۍ سٲری لوٗکھ ٲسۍ تاریٖکی اندر بٹکِتھ، انہِ گٹہِ اندر پیٚمٕتۍ۔ ییٚمہِ ساتہٕ أسۍ حالات چھِ کران مطالعہ، کیٛاہ معاملات ٲسۍ تَمہِ وِزِ، ییٚمہِ ساتہٕ یہِ قرآن نٲزِل کوٚر رۄبِ کایناتن بر ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کِتاب آیہِ دِنہٕ، ییٚلہِ مبعوث آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، دُنیا اوس تاریکی اندر بٹکِتھ، دُنیا اوس ظلمتُک شکار، دُنیا اوس بربریتُک شکار۔ ییٚلہِ مبعوث آیہِ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، سۭتۍ ہٮ۪تھ کتاب القرآن الکریم۔ یہِ تعلیٖم ییٚلہِ عام کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ تعلیٖم سۭتۍ کیٛاہ فٲیدٕ میلیو انسٲنیتس؟ اوٚتتھ تام ٲس انسٲنیت اللہ تعالیٰ سٕنٛدِ عبادت نِش دوٗر۔ انسان اوس انسٲنیتس نِش نظری گژھان۔ انسان اوس، مخلوق اوس مخلوق سُنٛد عبادت کرن وول بنیومُت۔ شرک و کفرٕچ انہِ گٔٹہِ ژۄپٲرۍ۔ ییٚلہِ امہِ ساتہٕ یہِ تعلیٖم مبارک کٔر شروع محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ چھِ سۄ کِتاب، ییٚمہِ کِتابہِ تِمن چشمن اوٚن گاش، تِہنٛدۍ دِل یِم زن سٮ۪ٹھاہ زیادٕ زنگ آلوٗد ٲسۍ، مگر ییٚلہِ اتھ کِتابہِ نزدیٖک گٔے، نزوٗلِ قرآن پتہٕ امِکۍ برکات، امِچ فٲیِد کۭتیاہ زیادٕ سپٕدۍ۔ اور مُسلمان یوٚتتھ تام پتہٕ اتھ قرآنِ کریٖمس قریٖب ٲسۍ، قرآنِ کریٖمس کٲم ہٮ۪نہٕ وٲلۍ ٲسۍ، قرآنِ کریٖمٕچ تعلیٖم اپناون وٲلۍ ٲسۍ، عملاون وٲلۍ ٲسۍ، اوٚتام چھِ مُسلمانو کم از کم ترٛٮ۪ن براعظمن پٮ۪ٹھ کٔرمٕژ حکوٗمت اور دُنیاہُک اعلیٰ تہذیٖب و تمدن تہٕ بہتریٖن نظامِ زندگی میلے۔ سُہ معاشرٕ سپدیو، یُس معاشرٕ امِکۍ مینٲرٕس، امِکۍ عادات، امِکۍ اخلاق، یوٚتام دُنیا چھُ باقٕے، اوٚتام یِن تِم اخلاق بوزنہٕ، بوزناونہٕ، پرنہٕ تہٕ پرناونہٕ۔ از یُس مُسلمان مُختٔلِف چیٖزن ہُنٛد شِکار، از یُس سمٲجی بربریت چھِ، از یُس سون جوان سٮ۪ٹھاہ زیادٕ دوٗر سپُدمُت، از سٲنۍ کوٗر تہٕ ہمشیرٕ یۄس سٮ۪ٹھاہ زیادٕ معاشرس اندر چھِ اکھ عار بٔنِتھ۔ امیُک ماجرٕ چھُ اکوے، اسہِ چھُنہٕ پننِس مستقبلس، پننٮ۪ن اولادن، پننِس سماجس، پننِس معاشرس، پننِس سوسایٹی سۄ تعلیٖم گاشراونٕچ کوٗشِش کٔرمٕژ، یۄس تعلیٖم کائناتس گاشرو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ زن اوے ڈاکٹر اقبال علیہ رحمن ووٚن، دوٚپُن، قرآن میں ہو غوطہ زن اے مردِ مسلمان، قرآن میں ہو غوطہ زن اے مردِ مسلمان، اللہ کرے تجھ کو عطا جدتِ کردار۔ مُسلمانو، ضروٗرت چھِ عظمتِ قرآن کانفرنسہِ اندر کمہِ چیٖزٕچ دعوت چھِ یِوان دِنہٕ؟ مُسلمانو، پنُن پان کٔرِو قرآنِ مجیدس قریب، پنُن مستقبل أنِہُن علمِ قرآنس نزدیٖک۔ اتھ چھُ تیوٗتاہ زیادٕ اعجاز، اتھ چھُ تیٖژاہ زیادٕ عظمت، اتھ چھُ تیٖژاہ زیادٕ فوٲیِد۔ تُہۍ سمجھِو، یہِ چھُ اللہ تعالیٰ سُنٛد کِتاب، یتھ اندر سٮ۪ٹھاہ زیادٕ اعجاز چھُ، یُس زن جبریل امین علیہ الصلوۃ والسلام سُنٛد ذٔریعہٕ نٲزِل کرنہٕ آو، یُس زن صحیفن اندر لیکھنہٕ آو، ییٚمِچ تلاوت کرٕنۍ عبادت، اور یُس زن تواتر سان اسہِ نِش ووت۔ ییٚلہِ قرآنِ مجیدس قریب گژھکھ، ییٚلہِ قرآنِ مجید پرن وول بنکھ، ییٚلہِ قرآنِ مجید یاد کرن وول بنکھ، أمِس کیٛاہ چھُ تاریٖخس منٛز وننہٕ؟ یہِ بنیو حافظِ قرآن۔ ییٚلہِ اَمِکۍ رموٗز، اَمِچ تجویٖد، اَمہِ کٮ۪ن حروٗفن ہٕنٛز اصل صوٗرت ہیٚچھکھ، أمِس ونو یہِ گوٚو قاری قرآن۔ ییٚلہِ ژٕ اَمیُک ترجم پرن وول بنکھ، ییٚلہِ ژٕ تشریح کرن وول بنکھ، ژےٚ میلہِ لقب مفسرِ قرآن۔ از چھُ اسہِ یِم ناو واریاہ کم نظرِ گژھان مُسلمانن اندر۔ ییٚلہِ تاریٖخِ صحابہ پٔرِو یا سیرتِ صحابہ، اکثر صحابہ ٲسۍ حافظِ قرآن، اکثر صحابہ ٲسۍ قرآن یاد کرن وٲلۍ۔ معاشرس اندر چھِ أسۍ بی ٹیک وول تہِ نظرِ گژھان، ایم اے کرن وول تہِ نظرِ گژھان، فزکسس منٛز تہِ پرن وول نظرِ گژھان، کیمسٹری پرن وول تہِ نظرِ گژھان، میتھمیٹکس پرن وول تہِ نظرِ گژھان۔ مگر قرآن مجید، یُس یہِ مصحف چھُ، یُس یہِ کتاب چھُ، یُس أکِس قومس اوس سٮ۪ٹھاہ بُلند مرتبہٕ دِوان، یُس زن دِلن اندر روگ اوس، بٮ۪مٲرۍ، حسد، بغض، عناد، دشمنی، کفر، شرک، یہِ سورُے اوس دوٗر گژھان، ییٚمہِ ساتہٕ اکھ شخص یِہوٚے رۄب سٕنٛز کتاب پرن وول بنہِ ہا۔ یہِ کانفرنس چھِ یِہوٚے تقاضہٕ کران۔ یہِ کانفرنس چھِ یِہوٚے تقاضہٕ کران۔ اتھ اندر چھِ تِم مواعظات، اتھ اندر چھِ تِم دروس، اتھ اندر چھِ تِم اسباق، یِم زن جوانس تہِ چھِ أچھ کھولان، یِم زن کورِ تہِ چھِ أچھ کھولان، یِم زن بُزرگس تہِ چھِ چشمن گاش انان۔ مگر سون معاشرٕ چھُ امہِ نِش واریاہ دوٗر۔ بہتر چھُ پنُن مستقبل وٕنکٮ۪ن تِمن ادارہ جاتن حوالہٕ کرٕنۍ، ییٚتہِ أمِس اخلاق دِنہٕ یی، ییٚتہِ أمِس تِم دروس تہٕ اسباق دِنہٕ یی، یِمو دروس تہٕ اسباق رٹنہٕ سۭتۍ معاشرس سُدھار یی۔ کیازِ ییٚلہِ أسۍ وٕچھان چھِ، ییٚلہِ قرآنِ مجیدس متعلق پران چھِ، امہِ قرآنِ مجیدُک اعزاز چھُ کیٛاہ؟ یہِ قرآن پرنہٕ سۭتۍ کۭژاہ زیادٕ عظمت چھِ میلان؟ ییٚتہِ چھُ معاشرس اندر أسۍ وٕچھان، معاشرس منٛز بسن والٮ۪ن نزدیٖک چھُ مولوی صٲبس بس یِہُے اکھ عام حیثیت۔ دپان، کیٛاہ سا اورا مولوی صٲب، اورا مولوی صٲب۔ مگر بوٗزِو، اے تِمو مالیو تہٕ ماجو، یِہُنٛد بچہٕ، یِہُنٛد لڑکہٕ، یِہٕنٛز بچی دارالعلومس اندر دٲخلہٕ نِتھ قرآنِ مجید پرن وول یا پرن واجِنۍ چھِ بنان، أمِس متعلق کیٛاہ کوٚروٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم؟ بخاری چھِ گواہ، راوی حدیث چھُ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ بیان کران فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، خیرکم من تعلم القرآن وعلمہ۔ تۄہہِ اندر چھُ بہتریٖن سُے یُس زن قرآن ہیٚچھِ تہٕ دوٚیمٮ۪ن بنہِ ہیٚچھناون وول۔ بہتر کُس چھُ تۄہہِ منٛز؟ ڈی سی صٲبس آو نہٕ بہتر وننہٕ، I A S آفیسرس آو نہٕ بہتر وننہٕ، کے اے ایس آفیسرس آو نہٕ بہتر وننہٕ، یہِ بجہِ بجہِ انبارن کتاب پرن وٲلِس آو نہٕ بہتر وننہٕ۔ بہتر ییٚلہِ وننہٕ آو، سُہ آو بہتریٖن شخص سُے قرار دِنہٕ، یُس زن یہِ قرآن پرن وول بنہِ، قرآن پرناون وول بنہِ کائناتس اندر۔ کامیٲبی چھِ أتھۍ تعلیٖمہِ منٛز۔ یہوٗدۍ لڑکی اکھ، أمِس چھُ آسان پننہِ اعتبارٕ واریاہن ویدن ہُنٛد علم کوٚرمُت حٲصِل، نالیج کٔرمٕژ حٲصِل۔ أمِس چھُ اکہِ ساتن انٹرویو ہٮ۪نہٕ یِوان، ژٕ چھکھ پننہِ اعتبارٕ، پننہِ مذہب طور اتھ اندر واریاہ زیادٕ اولیٰ درجٕچ حیثیت تھاوان، مگر اسہِ وَن، ژےٚ چھُتھا قرآن پوٚرمُت؟ ژےٚ چھُتھا قرآنس تلاوت کٔرمٕژ، قرآن پرن واجِنۍ بنیمٕژ؟ یہِ گٔے حیران، یہِ گٔے ششدر۔ دوٚپُن، مےٚ چھُ یوٗتاہ پوٚرمُت، مےٚ چھُ ییٖژن ویدن ہُنٛد کوٚرمُت زان حٲصِل، بہٕ چھَس پننہِ طور عالمہ یِوان ماننہٕ، مگر امہِ پتہٕ تہِ چھا بیٛاکھ کِتاب یتھ متعلق مےٚ وننہٕ چھُ یِوان، ژےٚ چھُتھا یہِ کِتاب پٔرمٕژ؟ دوٚپُن، نہ، مےٚ چھُنہٕ پوٚرمُت۔ أمۍ لوگ قرآن پرُن۔ یہِ چھُ پران، پران پران ییٚلہِ چھُ پکان، دپان، ابتدا، اولاً باسیو مےٚ یہِ قرآن، یہِ چھُ فلسفہٕ۔ گۄڈٕ چھُ رۄب کران أتنٕے گایہِ ہٕنٛز دلیٖل پیش، زلر سُنٛد معاملہٕ، نوح علیہ السلام سُنٛد معاملہٕ، یونس علیہ السلام سُنٛد معاملہٕ۔ مےٚ باسیو یہِ کِتاب داستان، مےٚ باسیو یہِ کِتاب کہانی، مےٚ باسیو یہِ کِتاب قصہٕ۔ مگر بہٕ ییٚلہِ پران چھُس، پران پران بہٕ ییٚلہِ ووتُس سورۃ المحمدہ، سورۃ المحمدس پٮ۪ٹھ ییٚلہِ بہٕ وٲژٕس، ییٚلہِ مےٚ اتھ اندر آیت پٔر، افلا یتدبرون القرآن ام علی قلوبہم اقفالها۔ یِم کیازِ چھِنہٕ اتھ قرآنس پٮ۪ٹھ تدبر کران، غور و فکر کران؟ یِہنٛدٮ۪ن دِلن چھِ از قُلف لٔگمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان، امہِ پتہٕ لٔجِس بہٕ یہِ قرآن حرف بہ حرف پرنہِ۔ بہٕ لٔجِس یہِ قرآن بہتریٖن اندازس اندر پرنہِ۔ بہٕ گٔیَس اَمہِ کہِ گہرٲیی اندر۔ یہِ قرآنٕچ تعلیٖم چھِ کیٛاہ؟ اَمِکۍ الفاظ چھِ کیٛاہ؟ اَمچہِ آیت چھِ کیٛاہ؟ اَمِچ شان چھِ کیٛاہ؟ اور مےٚ آو چشمن گاش، میون سیٖنہٕ کھوٗل رۄبن۔ بہٕ گٔیَس اعلان کران کائناتس اندر، ہرگاہ کُنہِ کِتابہِ اندر کامیٲبی چھِ، ہرگاہ کانٛہہ کِتاب لوسمٕژن چشمن چھُ انان گاش، ہرگاہ کانٛہہ کِتاب أکِس انسانس بہتری کُن لاگن واجِنۍ، سۄ چھِ اکٲے کِتاب، سُہ گوٚو قرآن۔ اور یہِ گٔے اعلان کران کائناتس اندر، بابانگِ دۄہل، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ مسلمانو، أکِس انسانس ترِ تمہِ وِزِ امہِ قرآنٕچ عظمت فکرِ، ییٚمہِ ساتن أمۍ سٕنٛدِس بچس امہِ قرآن کہِ برکت سُہ اعلیٰ مقام دِنہٕ یی، یُس نہٕ مقام أسۍ سٕنٛدِس تصورس اندرٕے آسہِ۔ وفی روایہ، دوٚیِم روایت چھِ بخاری اندرٕے، حدیث مبارک بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعضے چھِ اڑٮ۪ن پیرنٹن یِوان بس یوں ہی نِچہِ نظرِ وٕچھنہٕ کہِ آسا بس پرنووُتھ یہِ مولوی گی یہِ نیٚچو۔ أسۍ کرو نہٕ اعتراض دُنیٲوی تعلیٖم پرنس، أسۍ کرو نہٕ اعتراض۔ کانٛہہ ہیٚکیٛاہ ؤنِتھ کہِ کٲنٛسہِ مولوی صٲبن، ییٚمۍ زن پننٮ۪ن والدینن سۭتۍ ناروا سلوک کوٚر؟ مسلمانو، ییٚلہِ اکھ مول چھُ گُزران، اگرے أہنٛدِس مٲلۍ سٕنٛدِس بچس، یُس IAS officer بٔنِتھ آسہِ، دَپس، "وَلہٕ مول گُزریوٕے، مٲلِس پَر جناز۔" دَپان، "مےٚ نا یاد، مےٚ چھُس IAS officer, شک نہٕ کانٛہہ، مگر مےٚ چھُو نہٕ جنازٕ یاد۔" وۄنۍ چھُ پھلٲنۍ غریٖب گرُک بچہِ، دَپان، ہے، تٔمۍ چھُ کتھ تام دارالعلومس پوٚرمُت، یہِ کوٚتھن چھُنہٕ یِوان کھالنہٕ؟ امامتہٕ کِس جگہس، یہِ امامتُک جگہ چھُنہٕ سہل تہِ آسان۔ مجلس اندر چھِ مےٚ سٮ۪ٹھاہ زیادٕ عٲلِم نظرِ گژھان، بہٕ چھُس اوے محتاط لینگویج کران استعمال۔ محتاط لینگویج، یہِ امامتُک منصب چھُنہٕ عام منصب۔ ییٚلہِ الاسراء والمعراجٕچ تاریخ کٔرِو مطالعہ، اے یتھ سرزمینس پٮ۪ٹھ بیہنہٕ والیو مسلمانو، ییٚمہِ ساتن انبیاء کرام صفن اندر امام الکائنات تہٕ امام الانبیاءُک لقب آو دِنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ کھۄتہٕ کیٛاہ بلند مقام میلہِ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ان افضلکم، بے شک چھُ تۄہہِ منٛز ساروی کھۄتہٕ افضل سُہ شخص۔ یہِ لفظ تھٲیزیو یاد مسلمانو، یہِ الفاظ چھِ نیران از زبانِ درفشانِ محمد رسول اللہ۔ ان افضلکم، بے شک تۄہہِ اندر چھِ تِم افضل۔ الفاظ مبارک چھِ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کم چھِ افضل؟ دیانتدار کم چھِ؟ افضل کم چھِ؟ اعلیٰ مقام وٲلۍ تھاون وٲلۍ کم چھِ؟ اعلیٰ تہٕ ارفع مقام تھاون وٲلۍ کم چھِ؟ کیٛاہ دُنیا دٲری چھا؟ کیٛاہ بوٚڑ بارس آفیسر چھا؟ یا دولت مند چھا ساروی کھۄتہٕ افضل؟ نہ، نہ، افضل کُس دیُت قرار؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ من تعلم القرآن وعلمہ، ییٚمۍ زن قرآن ہیوٚچھ، امہِ پتہٕ بنیو یہِ قرآن ہیٚچھناون وول کائناتس اندر مسلمانو۔ قرآن پرن وول، قرآن پرناون وول دیُتوٕ افضل قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس قرآن أسۍ پرنہٕ خٲطرٕ نہٕ تیار، از بزرگ کرن شکایت، مولوی صٲب، سماج چھُ گوٚمُت تباہ تہٕ برباد۔ اولاد چھِ بنیمٕتۍ والدین ہٕنٛدۍ نافرمان۔ مگر مٲلِس کرو سوال، اے بزرگ، اے معاشرٕ کیو زِٹھو، اوے موٗجوٗب چھُ سون معاشرٕ برباد۔ سٲنِس معاشرس اندر چھُنہٕ تتھ کِتابہِ مقام، ییٚمہِ کِتابہِ سُہ سماجن کوٚر بپا، ییٚمہِ کِتابہِ سُہ سوسایٹی کٔر تہٕ معاشرٕ کوٚر بپا، یتھ معاشرس اندر سٮ۪ٹھاہ زیادٕ ناروا سلوٗک ٲسۍ یِوان کرنہٕ، یتھ معاشرس اندر تاریٖکی ٲس سٲرسٕے پھٔہلِتھ۔ یہِ کیٛاہ چھُ؟ از یُس سٲنِس معاشرس اندر دپان سٲنۍ کوٗر حض، یہِ سماجُک ریٖڑھ کی ہڈی یۄس جوان اوس، یا یہِ خاتوٗن ٲس، یا یہِ سٲنۍ کوٗر، یہِ حض فلٲنۍ چیٖزٕچ زیٖنت بٔنِتھ۔ اَسہِ چھا سوٗنٛچمُت کیٛازِ؟ أسۍ کر چھِ گٔمٕتۍ أمِس بچی یہِ تا کران ادبٕچ، یہِ تعلیٖم دِنٕچ کوٗشِش کران؟ یہِ گٔژھ قرآنس نزدیٖک یِنۍ، ییٚمہِ قرآن چہِ تعلیٖم أمِس اعزاز بخش۔ أمِس آو وننہٕ کہِ ژٕ کیٛاہ ٲسٕکھ معاشرس اندر، مگر ژےٚ کوٗتاہ مقام آوُے دِنہٕ۔ یہِ جوان یُس از ڈرگ ایڈکٹ، یُس از گنٛدٕ نالٮ۪ن زیٖنت بٔنِتھ، شراب اڈُک زیٖنت بٔنِتھ، زار اڈُک زیٖنت بٔنِتھ، کاش أمِس معلوٗم گژھِ ہے قرآن، یُس مےٚ یِمو چیٖزو نِش اوس لوٚب تھاوان۔ ہرگاہ بہٕ قرآن پرن وول بنہٕ، یہِ قرآن ہیٚچھن وول بنہٕ، یہِ قرآن ہیٚچھناون وول بنہٕ، یہِ قرآن بوزن وول بنہٕ، مےٚ کیٛاہ مقام اوس؟ یِمن قرآن پرن والٮ۪ن اوس سُہ عظمت۔ ییٚلہِ سیٖرت کٔرِو مُطالعہ، قرآنٕچ عظمت، پرن والٮ۪ن عظمت، پرناون والٮ۪ن عظمت۔ یِہوٚے کِتاب چھِ سۄ کِتاب یۄس بوزنہٕ خٲطرٕ حُکم آو کرنہٕ رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ پٔرِو یہِ قرآن یا رسول اللہ، تُہۍ کٔرِو اَمہِ قرآنٕچ تلاوت، مگر یہِ تلاوت گژھِ بوزن وول آسُن۔ قاری قرآن ابی بن کعب رضی اللہ تعالی عنہ۔ یہِ چھِنہ عظمت؟ رسول اکرم صلی اللہ علیہ وسلمس یہِ قرآن آمُت نٲزِل تِمن پٮ۪ٹھ کرنہٕ، مگر تِمن آو وننہٕ، یہِ قرآنٕچ تلاوت کٔرِو، سورت تہِ دِتُکھ، ییٚمِس برونٛہہ کنہِ تلاوت کٔرِو، تسُنٛد ناو تہِ آو وننہٕ، ابی بن کعب رضی اللہ تعالیٰ عنہ۔ یِمن کٔمۍ چیٖزن دِژ عظمت؟ قرآنن۔ یِہُنٛد ناو ہیوٚت عرشس پٮ۪ٹھ رۄبن، یا رسول اللہ صلی اللہ علیہ وسلم، قرآن پٔرِو، مگر یہِ قرآن گژھِ سُہ بوزُن ابی بن کعب رضی اللہ تعالیٰ عنہ۔ بیٛاکھ رِوایت، عبداللہ بن مسعود رضی اللہ عنہ۔ یہِ تہِ چھُ قاری قرآنن اندر شٲمِل۔ أمِس کوٚر اَکہِ ساتن، فرمووُس رسول اکرم صلی اللہ علیہ وسلم، فرمووُس، اے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، تَلہٕ سا قرآن پَر، تَلہٕ سا قرآنٕچ تلاوت کر۔ یہِ گوٚو عرض کران، بہٕ کیٛاہ کرٕ اَمہِ قرآنٕچ تلاوت؟ یہِ قرآن حض چھُ تۄہہِ پٮ۪ٹھ نٲزِل آمُت کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، اے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، مےٚ چھُ دِل یژھان بیٚیہِ سٕنٛزِ زیٚوِ یہِ قرآن بوزُن۔ مےٚ چھُ دِل یژھان بیٚیہِ سٕنٛزِ زیٚوِ یہِ قرآن بوزُن۔ یہِ قرآن بوزُن چھُ بیٚیہِ سٕنٛزِ زبٲنۍ پسنٛد محمد رسول اللہ۔ ہاے افسوس، یُس قرآن اَسہِ طاقچن پٮ۪ٹھ چھُ تھوٚومُت، غلافہِ ؤلِتھ تھوٚومُت، یتھ قرآن سٲنِس سماجس اندر بطور باعث حیثیتٕے کانٛہہ، یُس قرآن اَسہِ رسمی طور، وَلہٕ حض بٕڈِ بب گُزریوٕے اَن قرآن، وَلہٕ حض وۄنۍ چھُ کورِ خانٛدر، نیٚچوِس خانٛدر، گفٹن قرآن۔ مگر پرن وٲلۍ، پرن وٲلۍ، یہِ چھُ عظمت قرآن کانفرنس، یتھ اندر یُس سون ماٹو سُہ چھُ یِہوٚے، امہِ ادارہ جات پٮ۪ٹھ یِیہِ یہِ قرآن مجیدُک علوم دِنہٕ، یہِ قرآن مجیدُک زان دِنہٕ۔ یہِ قرآن چھُ پانے ونان، تُہۍ بٔنِو مےٚ پرن وٲلۍ، تُہۍ بٔنِو میٲنۍ زان حٲصِل کرن وٲلۍ۔ ییٚلہِ تۄہہِ زان میلہِ، تۄہہِ کرِ بلند مقام عطا ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ کیازِ بیان کوٚرُس صحیح مسلم کہِ حوالہٕ حدیث مبارک۔ عمر بن الخطاب رضی اللہ عنہ فرمووُکھ، "ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔" بے شک اللہ تعالیٰ امہِ کتابہِ ہٕنٛز پیروی ذٔریعہٕ واریاہن لوٗکن کٔرٕن بُلندی عطا، یِم زن اتھ خلاف ورزی کرن وٲلۍ ٲسۍ، تِم آیہِ گِراونہٕ۔ أسۍ کیازِ چھِ از سماجس اندر یِوان؟ مُسلمان کیازِ چھِ از محکوم؟ ییٚلہِ کینٛہہ مُسلمان گژھِ ہا حاکم اوس، یہِ کیازِ چھُ محکوم؟ تِکیازِ أسۍ گٔے امہِ قرٲنی تعلیٖم نِش دوٗر، أسۍ گٔے امہِ قرٲنی علومو نِش دوٗر۔ اگرے قرآنُک پزی سمجھمُت آسہِ ہا، یہِ قرآن ییٚمہِ ذٔریعہٕ اَسہِ اعزاز اوس، یِہوٚے چھِ سۄ تعلیٖم، یۄس تعلیٖم گاشراوُن پیوٚو، مکۃ المکرمہ ترٛاوُن، مدینۃ المنورہس کُن قدمِ مبارک نِنۍ محمد رسول اللہ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان چھُس، بہٕ چھُس یژھان بیٚیہِ سٕنٛزِ زیٚوِ یہِ قرآن بوزُن، بیٚیہِ سٕنٛزِ زیٚوِ چھُس یژھان قرآن بوزُن۔ اے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یُس نہٕ بوزنُے اَسہِ پسنٛد چھُ۔ اگر اَسہِ قرآن بوزُن پسنٛد آسہِ ہا، تیٚلہِ کیٛاہ گژھِ ہا جلسٕچ حالت آسٕنۍ؟ چلو، وٕنکٮ۪ن چھُ طعامُک مسلہٕ، أسۍ کرو نہٕ اعتراض، تیٚلہِ تہِ چھُ بہرحال۔ مگر اگرے قرآنٕچ عظمت اَسہِ سمجھ آسہِ ہا آمٕژ، اتھ قرآنس اسہِ نزدیٖک ویلیو آسہِ ہا، یُس ویلیو سلفن نزدیٖک اوس، تِمن کمہِ چیٖزن دیُت مُسلمانو مقام؟ کمہِ چیٖزن دیُتُکھ؟ ییٚتہِ کتھ چھُ مقام؟ اہن حظ، فلٲنۍ سٹیڈیمس چھُ فلٲنۍ لیٖگ چھُ، فلٲنۍ گامس چھُ فلٲنۍ گامس سۭتۍ میچ۔ نماز تہِ مشرب، جلسہٕ چھِنہٕ کتھے۔ اسہِ اوس اوترٕ محترم ویری صٲب ونان، مبشر احمد ویری صٲب أکِس پروگرامس منٛز، دپان میچ اوس، امہِ پتہٕ چھُ اکھ نفر بیٚیِس نفرس کران فون، "ہے، فلٲنۍ جایہِ چھُ پروگرام۔" دوٚپنس، "ہے، اگر مےٚ خبر کیٛاہ تہِ کر، بہٕ ہِلے نہٕ از۔" اتھ سۭتۍ چھِ اسہِ دلچسپی، اتھ سۭتۍ چھِ اسہِ دلچسپی۔ مول چھُ ایڈمِشن خٲطرٕ 50,000 رۄپیہِ خرچاونہٕ خٲطرٕ تیار۔ مےٚ گوٚژھ فلٲنۍ سکوٗلس اندر ایڈمِشن میلُن، ییٚتہِ زن مارل ایجوکیشن، ویل ایجوکیشن چھِ دِنہٕ یِوان۔ مگر اتھ درسگاہس کُن، ییٚتہِ زن قرآن ابتدائی یِم الفاظ، یِم الفابیٹس تہٕ حروف الہجا پرناونہٕ چھِ یِوان بعضے، اوکُن چھِنہٕ أسۍ پننِس بچس انٹرسٹ، دلچسپی دِنہٕ خٲطرٕ۔ پرِ حظ پتہٕ، پرِ پتہٕ پانے، پتہٕ چھُنہٕ یہِ پران۔ یہِ چھُنہٕ پران، یہِ چھُنہٕ پتہٕ قرآن پران۔ یہِ چھُ بٔڑ بٔڑ ڈگری حٲصِل کران، مگر قرآن چھُنہٕ آسان أمۍ پوٚرمُت۔ أمِس چھُنہٕ پَیی آسان قرآن کیٛاہ چھُ۔ ییٚتہِ وَنیو أکِس بٔڑِس افسرس أکِس، دوٚپُس، "ہے، ژٕ کر تلاوت۔" ییٚلہِ سُہ تلاوت کرنہِ ووٚتھ، اعوذ باللہ یہِ تہِ غلط، بسم اللہ تہِ غلط، أمۍ لوگ سورہ اخلاص، أمۍ پوٚر اَتہِ تہِ قل ھو اللہ احد۔ قل ھو اللہ احد۔ یہِ اوس اَکہِ دارالعلومُک بچہِ۔ تیٚلہِ ٲسۍ نیران دارالعلومُک بچہِ، ٲسۍ بعضے یِمن ڈیوٹی آسان چندٕ جمع کرُن، چندٕ جمع۔ کٔرِو سا چندٕ جمع۔ پھر اسہِ چھُ عادت، اسہِ چھُ عادت۔ مجلسہِ اندر ہیٚکن تۄہہِ اندر تِم صاحب تہِ ٲسِتھ، یُس زن وٕنکٮ۪ن تہِ ہیٚکہِ ؤنِتھ، أکِس ؤریَس یُتھ بچن خرچہٕ لگہِ طعامُک، سُہ حظ دِمہٕ بہٕ، امہِ خٲطرٕ چھُنہٕ تیارٕے۔ اگرے أمۍ سٕے رشتہٕ دار وٕنہِ کُنہِ جگہ جِم سینٹر کھولہِ، دَپہِ، 1 لچھ رۄپیہِ دِمس تحفہٕ۔ از اگرے ونہو تُہۍ دِیِو دارالعلوم، ییٚتہِ زن یہِ بچن یی تعلیٖم دِنہٕ، امہِ خٲطرٕ تحفہٕ۔ یہِ چھُ گری آسان کوٚرمُت تیٚلہِ تہِ پانٛژو شیٚیو ۂتنیو اندر پرٛون ۂتیُن کُس یِہوٚے دِمہٕ۔ اسہِ ما چھُ قرآنس سۭتۍ دلچسپی؟ ییٚلہِ أکِس مسجد منٛز گوٚو نٮ۪ماز پرنہِ، اتھ مسجد منٛز اوسُکھ وۄنۍ کھولمُت اوگڑیا تھوگڑیا مولوی صٲبا اور ہیوٚر کُنتھ۔ بہرحال یُتُے اوسُس یاد، تیُتھُے اوسُس یاد، پرناوان اوس۔ یہِ قاری قرآن، یہِ حافظ قرآن چھُ پٔتۍ کِنۍ۔ مولوی صٲبن نیوٗ پٔرِتھ الجمد للہ رب العالمین۔ ہُہ چھُ دپان، ہے، یتھ کیٛاہ دٔلیٖل گٔے؟ أمۍ ییٚلہِ مۄکلٲو نٮ۪ماز، دوٚپنس، ہتہٕ حظ، یہِ حظ چھُ الحمد۔ دوٚپنس، ہے، ژٕ چھُے آز آمُت؟ أمۍ ٲسۍ نا ؤری 10-13 ہور دِتمٕتۍ ڈیوٹی، سُہ یور رِٹایَر۔ وۄنۍ روٚٹُن پتہٕ یہِ کِتاب۔ تہٕ وۄنۍ گژھِ پرنہِ کٲنٛسہِ نِش نہ۔ دوٚپنس، بہٕ ہاوَے گرِ۔ أمِس کوٚرُکھ سٮ۪ٹھاہ مار پیٖٹ۔ کٔمِس تام گوٚو ضمیٖر بیدار، دوٚپنس، ہتا توتہِ پرٛژھوس کینٛژھا۔ أمِس ووٚنُن، دوٚپُن، ہے گوٚبرا، ژٕ کیٛاہ دٔلیٖل، ژٕ کیٛازِ کوٚرُتھ اعتراض؟ دوٚپنس، ہے، بہٕ چھُس دارالعلومس منٛز پرن وول، مےٚ حظ چھُ اکھ یہِ حرفِ حا پرنس پٮ۪ٹھ واریاہ سختی، واریاہ رٲژٕ گٔمژٕ ضایع۔ بہٕ چھُس حفظ کلاسس روٗدمُت اُستاد۔ ییٚلہِ یِم بچہٕ چھِنہ آسان یاد کران، ییٚلہِ یِم شۄنٛگان چھِنہ، عام طور چھُ شۄنٛگنس دوران اڑٮ۪ن بچن عادت آسان، تِم چھِ نِندرِ منٛز کتھٕ کران۔ میں نے اپنے کانوں سے سنا، یِم بچہٕ چھِ اتھ دوران تہِ قرٲنی آیات آسان پران۔ اے معاشرس اندر بیہن والیو، میانیو بزرگو، مبارک تِمن مالٮ۪ن، مبارک یِمن مالٮ۪ن ہٕنٛدۍ بچہٕ ادارٕ جاتن چھُ حوالہٕ۔ ییٚلہِ یِم گرِ چھِ نیران اتھ ادارس کُن، یِمن حظ چھِ فرشتہٕ آسان یِمن پٮ۪ٹھ پنٕنۍ پر پھٔہلٲوِتھ۔ یِمے سٹوڈنٹ چھِ تِم آسان، یِم سمندرس اندر مخلوق چھِ، یِم گاڈٕ چھِ، یِم چھِ یِہنٛدِ خٲطرٕ دعا آسان کران۔ کیٛاہ عظمت چھِ قرآنس، قرآن پرن وٲلِس، پرناون وٲلِس۔ ییٚمہِ تعلیٖم نِش چھِ تہٕ بہٕ دوٗر۔ دوٚپُن، ہے، مےٚ حظ چھُ پوٚرمُت۔ یہِ ووتُس، دوٚپنَس، مےٚ حظ چھُ گرِ قرآن، تَتھ چھُ لیکھِتھ الجمدوٗے۔ دوٚپنَس، نہ، مےٚ ہاو۔ اَتھ اوس مےٚ واریاہے کٲلۍ آمٕژ تِلاوت کرنہٕ۔ بہٕ ٲسٕس مَچھِ ٹیٚچ بیٚہوان۔ اَتھ اوس ہَے یَس پیوٚمُت مَچھِ شیٚتھ، یہِ اوس بنیومُت جیٖم۔ أمۍ ییٚلہِ ہٹوو، تٔمِس چھُ ہا۔ عبداللہ بن مسعود رضی اللہ عنہ، یہِ چھُ پران قرآن۔ بوزان کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کِتاب چھِ سۄ، ییٚلہِ اَتھ کِتابہِ تٔتی ژٕ روزکھ، یۄس زَن وَنان، دوٚپُن، گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن، نیست ممکن جز بہ قرآن زیستن۔ کیٛاہ معنی؟ یہِ چھُ ایجوکیشن طبقہٕ۔ If you want that Muslim should be alive, then it is not possible unless and until you study the Quran. یہِ چھُ سۄ عظیٖم کِتاب۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی حدیث چھُ حضرت انس رضی اللہ تعالیٰ عنہ۔ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ان للہ اہلین من الناس۔ یتھ اجتماعس اندر یِنہٕ والیو، تھٲیِو یاد یہِ تعلیٖم مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، ان للہ اہلین من الناس۔ بے شک لوٗکو منٛز چھِ کینٛہہ لوٗکھ تِم، یِم زن اللہ تعالیٰ سٕنٛدۍ خاص بندٕ، یِم اللہ تعالیٰ سٕنٛدۍ خانہٕ مٲلۍ، یِم اعزاز وٲلۍ، یِم مرتبہٕ وٲلۍ، یِم شانہٕ وٲلۍ، یِم مقام تھاون وٲلۍ، یِمن زن پنٕنۍ خاص لوٗکھ چھِ دِوان قرار، خاص بندٕ دِوان قرار رۄبِ کائنات۔ یِمن رۄب وۄنۍ خاص، تِہنٛدِس عظمتس متعلق کیٛاہ سا ونہٕ؟ یِم خاص لُکھ کم چھِ؟ صحابہ گٔے سوال کران محمد رسول اللہ صلی اللہ علیہ وسلم، تم کم حظ لوٗکھ یِمن پنٕنۍ خاص بندٕ چھُ گٔنٛزراوان رۄبِ کائنات؟ کم چھِ تِم؟ امہِ نِش چھا مراد تِم ڈول ڈفلہِ واین وٲلۍ؟ امہِ نِش چھا مراد تِم، یہِ أسۍ سمجھمُت؟ امہِ نِش کیٛاہ چھُ مراد؟ صحابہ کوٚر سوال، تِم خاص کم حظ؟ بیان کوٚرُکھ رسول اللہ، ہم اہل القرآن، اہل اللہ و خاصتہ۔ تِمن خاصو نِش چھُ مُراد قرآن پرُن، اتھ پٮ۪ٹھ عمل کرن وٲلۍ۔ یِمے چھِ اللہ تعالیٰ سٕنٛدۍ دوست، یِمے چھِ اللہ تعالیٰ سٕنٛدۍ خاص بندٕ، میانیو یارو۔ کم چھِ خاص؟ مولوی صٲب چھُ عام سمجھمُت یہِ۔ ہتا پتہٕ کیٛاہ کرِ مولوی بٔنِتھ؟ یہِ تہِ ٲسِن میٲنِس جہانگیٖر صٲبَس وَنان، ہتا وۄنۍ کیٛاہ کوٚرُن پتہٕ؟ اورٕ یِتھ کیٛاہ؟ مولوی یِن گوٚو مولویگی کرٕنۍ۔ مگر اگرے ییٚتہِ کٮ۪ن لوٗکن پتہ لگہِ، یہِ چھُ سُہ چراغ، ییٚمٮ۪و دیُت اَسہِ سُہ تحفہٕ، ییٚمٮ۪و دیُت اَسہِ سُہ چیٖز، ییٚمٮ۪و کٔر اَسہِ تَتھ چیٖزَس کُن زانکٲری، ییٚمۍ دیُت اَسہِ تَتھ چیٖزَس کُن ظۄن، یُس چیٖز اَسہِ پگاہ روزِ محشرَس اندر باعث راحت، سکوٗن، کامیٲبی، کامرٲنی، فوز و فلاحُک باعث بنہِ۔ ابہامہِ کِس میٲنِس مُسلمان بُزرگس، أمۍ سٕنٛز کوٗر ییٚلہِ قرآنٕچ تِلاوت کرن واجِنۍ بنہِ گرس اندر، أمِس لگہِ پتہ میٲنۍ کیٛاہ چھُ پنُن عفت تہٕ عصمت۔ ہرگاہ مےٚ پننِس عفتس عصمتس رٲچھ چھِ کرٕنۍ، تیٚلہِ چھِ مےٚ أمِس بچی قرٲنی تعلیٖم دِنۍ۔ یہِ آیت تعلیٖم چھُ سُہ، یُس زن أکِس ماجہِ چھُ مجبوٗر کران یتھ معاملس اندر کہِ ژٕ کر پننِس عفتس عصمتس رٲچھ۔ ییٚلہِ ژٕ رٲچھ کرکھ، چانہِ مڑِ نیرِ تہِ۔ یہِ کوٚر بیان پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس یہِ کوٚر تیٚلہِ پگاہ فکرِ، یہِ قرآن چھُ مےٚ ونان مٲلۍ سُنٛد عزت چھُ کیٛاہ؟ یہِ کوٗر ہیٚکہِ نہٕ مٲلۍ سٕنٛدِ اجازتہٕ ورٲے گرِ نیٖرِتھ۔ أمۍ سٕنٛدِس وۄتھنس تہِ آسن پتہٕ تعریٖف، أمۍ سٕنٛدِس بیٚہنس تہِ آسن تعریٖف، أمۍ سٕنٛدِس کلامس آسن تعریٖف، أمۍ سٕنٛدِس دُعاہس آسہِ عظمت۔ ییٚلہِ یہِ اَتھٕ تھوٚد تُلن وٲلۍ بنہِ، ییٚلہِ پاک سیٖرت، پاک صوٗرت واجِنۍ بنہِ، پاک سیٖرت، پاک صوٗرت، ہرگاہ یژھان چھِ أسۍ پنُن معاشرٕ بناوُن، پنُن مستقبل بناوُن، کہِ سٲنِس مستقبلس معاشرس اندر اوس پاک جوان روزُن، پاک کوٗر روزٕنۍ، تیٚلہِ چھُ مُسلمانو ضروٗرت یہِ عظمتِ قرآن، یہِ کانفرنس یہِ تقاضہٕ چھُ کران، یہِ ادارہ جات یہِ تقاضہٕ چھُ کران، تیٚلہِ چھِ تِم تقاضہٕ پوٗرٕ کرنٕچ سعی کوٗشش کرٕنۍ۔ تیٚلہِ چھِ أسۍ کائناتس اندر مقام، اور یہِ عمل لگہِ پگاہ ٲخرتس اندر بکار۔ فوز و فلاحٕکۍ راہ چھِ اتی، اتی أکِس انسانس میلان، امہِ ورٲے چھُنہٕ فوز و فلاحٕچ کٕہٕنۍ تہِ راہ۔ ضروٗرت چھِ، یہِ ماجہِ تقاضہٕ چھُ کران یہِ اجتماع، أسۍ برو یِمن ادارن لول اور سماجس اندر بسن والٮ۪ن چھِ یِہوٚے گُزٲرِش، پننِس اتھ مستقبلس، پنُن یُس زن یہِ فیوٗچر چھُ، پنُن بچہِ، پنٕنۍ بچی، یِہِنٛدۍ قدم پکنٲیِو اتھ ادارہ جاتس کُنتھ، اور ییٚتہِ زن یِمن پرناونہٕ یِن قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ أقول قولي هذا وأستغفر الله ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم.